اس لیے اسلامس منٛز گٔے ترٛےٚ فرقہٕ۔ اتھ حسابس منٛز نہ زِ قرآن رٹوا کِنہٕ اہلِ بیت رٹو، اتھ حسابس منٛز کٔژ فرقہٕ گٔے اسلامس منٛز؟ ترٛےٚ فرقہٕ۔ گۄڈٕنیُک فرقہٕ کُس اوس؟ گۄڈٕنیُک فرقہٕ اوس سُہ، ییٚمۍ گۄڈٕنِکہِ دۄہ اعلان کوٚر، وُنہِ اوس پیغمبر برونٛہہ کنہِ تہِ، حیاتٕے اوس پیغمبر، یِمو کوٚر اعلان، أسۍ رٹو قرآن، أسۍ رٹو نہٕ بیٚیہِ کینٛہہ۔ یِمو کوٚر اعلان، دوٚپُکھ، "حسبنا کتاب اللہ"، سانہِ خٲطرٕ چھُ کتابِ خدا کٲفی۔ کتابِ خدا کٲفی مطلب کیٛاہ؟ بیٚیہِ چھُنہٕ اَسہِ ضوٚرتھ۔ بیٚیہِ مطلب کیٛاہ گوٚو؟ اہلِ بیت چھُنہٕ اَسہِ ضوٚرتھ۔ أسۍ کیٛاہ رَٹو؟ روٚٹُکھ قرآن اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ، جان پٲٹھۍ روٚٹُکھ قرآن۔ مگر چوٗنٛکہِ قرآنٕے یوت اوسُکھ روٚٹمُت، قرآن ما سمجھہن۔ قرآنٕے یوت اوسُکھ روٚٹمُت، اہلِ بیت ما ٲسِکھ رٔٹمٕتۍ، یِم سمجھہنٕے نہٕ۔ تِکیٛازِ قرآن سمجھاون وول کُس چھُ؟ یِہنٛدِس گرس منٛز قرآن نٲزِل گوٚو، تِمے سمجھاوہن قرآن، تِم گٔے اہلِ بیتِ اطہار۔ اس لیے اہلِ بیت ترٛٲیِکھ قرآنٕچ عظمت سمجھکھ نہٕ کینٛہہ۔ پتہٕ جایہِ وٲتۍ تَمہِ ساتہٕ جنگِ صفینس منٛز، یِہوٚے قرآن نیزن پٮ۪ٹھ کھولُکھ۔ کتھ مقابلہٕ؟ اہلِ بیتن۔ حضرت امیر المومنینس۔ علی علیہ الصلوۃ والسلامس مقابلہٕ ترٛووُکھ یِہوٚے قرآن گُرٮ۪ن ہٕنٛدٮ۪ن پڈرٮ۪ن پٮ۪ٹھ، کھۄرن تل۔ تِکیٛازِ قرآنٕے یوت اوسُکھ روٚٹمُت، اَمِچ قرآنٕچ عظمت زٲنِکھ نہٕ کینٛہہ۔ تہٕ یِمے واتنٲے تاریٖخن تَتھ موڑس پٮ۪ٹھ، ییٚمہِ ساتہٕ یِموٕے میدانِ کربلاہس منٛز اہلِ بیتن ہٕنٛدۍ سر تہِ ہٲے نیزن پٮ۪ٹھ۔ ٲخرس کوٚت وٲتۍ؟ قرآن رٹن وٲلۍ کوٚت وٲتۍ ٲخرس؟ خٲلی قرآن رٹن وٲلۍ، قرآن رٹن وٲلۍ نہٕ، بلکہِ خٲلی قرآن رٹن وٲلۍ کوٚت وٲتۍ ٲخرس؟ نہ وٲتۍ، روٚٹُکھ قرآنٕے۔ بیٛاکھ طبقہٕ گوٚو، بیٛاکھ فرقہٕ۔ بیٛاکھ فرقہٕ گوٚو، یِمو گۄڈٕنِکے دۄہ دوٚپ، "أسۍ رٹو اہلِ بیت، أسۍ رٹو نہٕ قرآن کینٛہہ۔" یِمو رٔٹۍ اہلِ بیت یہِ۔ اصل پٲٹھۍ رٔٹِکھ اہلِ بیتن ہٕنٛز عظمت۔ دوٚپ، قرآن کِتھ پٲٹھۍ سمجھو؟ قرآن سمجھو پننہِ عقلہِ۔ اہلِ بیتن ہُنٛد مقام کیٛاہ سمجھو؟ اہلِ بیت مقام یِتھ پٲٹھۍ برونٛہہ کنٮ۪تھ اَسہِ۔ اہلِ بیتن ہُنٛد مقام کُس سمجھایہِ اَسہِ؟ قرآن۔ وۄنۍ ییٚلہِ نہٕ قرآنٕے روٚٹُکھ، اہلِ بیتن سمجھن نا؟ یُتھُے اہلِ بیتن سمجھ، یِم ہیٚکہِ نہٕ سمجھِتھ اہلِ بیتن ہُنٛد مقام، اَڑیو واتنٲے یِم پیغمبرس تھٔدۍ، اَڑیو واتنٲے خۄدایس تام، اَڑیو واتنٲے عام نفرس تام۔ ہیٚکُکھ نہٕ اہلِ بیت سمجھِتھ۔ قرآن چہِ تفسیٖر لاجکھ پانے کرٕنۍ، اہلِ بیتن ہُنٛد مقام لوگُکھ پانے ونُن۔ أڑۍ بنے غالی، أڑیو کوٚر غلو، أڑۍ بنے اخباری، أڑۍ بنے أزکِس زمانس منٛز شیرٲزی، أڑۍ بنے کیٛاہ تام کیٛاہ تام، تِکیٛازِ یِمو کیٛاہ روٚٹ؟ اہلِ بیت، قرآن روٚٹُکھ نہٕ۔ ٲخرس کوٚت وٲتۍ؟ یُتھُے یِم اتھ چیٖزس پٮ۪ٹھ وٲتۍ، اہلِ بیتوٕے ووٚن، "یِم ہا چھُو غالی، یِم ہا چھُو غلو کرن وٲلۍ، یِم ہا چھُو زیادتی کرن وٲلۍ، یِم نہ چھُو نہٕ سٲنۍ کینٛہہ۔" یِم دپان، "اسہِ رٔٹۍ اہلِ بیت"، اہلِ بیت دپان، "یِم چھِنہٕ سٲنۍ کینٛہہ۔" قرآن اوسُکھ ترٛوومُت، اہلِ بیتو تہِ ترٛٲے، ٲخرس کیٛاہ روٚٹُکھ؟ کِہیٖنۍ۔ نہ قرآنٕے نہ۔ یِم کٔژ فرقہٕ گٔے؟ ترٛیٚیِم فرقہٕ کُس گوٚو؟ ترٛیٚیِم فرقہٕ گوٚو تُہُنٛد فرقہٕ۔ تُہۍ کتھ فرقس سۭتۍ چھِو؟ ہُمہِ فرقہٕ حساب ما چھُس بہٕ ونان؟ تُہۍ کتھ فرقس سۭتۍ چھِو؟ تُہۍ چھِو تتھ فرقس سۭتۍ یِمو قرآن تہِ روٚٹ، اہلِ بیت تہِ روٚٹ۔ تہٕ یِہوٚے چھُ اکھ حقیٖقی، تِکیٛازِ یِمے لبن نجات۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن کوٚر گۄڈٕنیتھٕے واضح، تِم لبن نجات، سُہ فرقہٕ لبہِ نجات یُس قرآنس تہِ رٹہِ۔ ما ان تمسکتم بہما لن تضلوا بعدی ابدا۔ مےٚ پتہٕ نہ گٔژھِو نہٕ زانٛہہ گمراہ، وتھ نہ رایو نہٕ زانٛہہ، دربدر نہ گٔژھِو نہٕ کینٛہہ، اگرے دۄنوٕنی تھپھ تھٲو۔ گوٚو نجاتُک سبب کیٛاہ چھُ؟ نجاتُک سبب چھُ قرآن تہٕ اہلِ بیت اِکوَٹے۔ تِکیٛازِ قرآن اگر أسۍ سمجھُن آسہِ نا، کِتھ پٲٹھۍ سمجھو؟ انسان سمجھا پننہِ عقلہِ ذٔریعہٕ؟ قرآن سمجھاوان تِم، یِہنٛدِس گرس منٛز قرآن نٲزِل گوٚو، تِم گٔے اہلِ بیت۔ اہلِ بیتن ہُنٛد مقام کِتھ پٲٹھۍ سمجھو؟ تِمن کُس مقام دِمو؟ تِمن کۄس عظمت چھِ؟ تِمن کۄس فضیلت چھِ؟ یہِ کُس سمجھایہِ؟ یہِ چھُ قرآن سمجھاوان۔ قرآن چھِ مدح کران اہلِ بیتن ہٕنٛز، اہلِ بیت چھِ تفسیٖر کران۔ گوٚو، یِم چھِ اکھ أکِس مُکمل، یِم چھِ اکھ أکِس برابر۔ توے ووٚن پیغمبر اکرم، "انی تارک فیکم الثقلین۔" ثقلین کیٛاہ گوٚو؟ ہم وزن، برابر۔ یِم چھِ ہم وزن، یِم چھِ ہی ہی، برابر۔ قرآن چھُ اہلِ بیتن برابر، اہلِ بیت چھُ قرآنس۔ یہِ چھِ دۄنوَے چیٖز چھِ رَٹٕنۍ۔ تہٕ یِہوٚے چھِ نجاتُک بٲعث۔ ییٚمۍ دۄنوٕنی سۭتۍ تمسک تھوو، یِہوٚے گژھِ کامیاب یَتھ دُنیاہَس منٛز تہٕ یِہوٚے گژھِ کامیاب ٲخرتَس منٛز۔ دۄنوٕنی چھِ خصوٗصیت تہِ چھِ۔ یۄس خصوٗصیت قرآنَس منٛز، سۄ خصوٗصیت کَتھ منٛز؟ تِکیٛازِ یِم چھِنہ ہم وزن، یِم چھِنہ برابر، یِم چھِنہ ہم پایہِ۔ اس لیے اگرے ہم پایہِ چھِ، برابر چھِ، یۄس خصوٗصیت تُہۍ قرآنَس منٛز لٔبِو نا، سۄ خصوٗصیت کَتھ منٛز چھِ؟ اہلِ بیت۔ یۄس صفت قرآنَس منٛز چھِ، سۄ صفت چھِ اہلِ بیتَس منٛز۔ یُس مقام قرآنَس چھُ، سُے مقام چھُ اہلِ بیت۔ اللہ تعالیٰ سٕنٛدِ ذاتَس منٛز ییٚمہِ ساتہٕ علم آو، یہِ علم ییٚمہِ ساتہٕ ووٚتھ بۄن، یہِ علم ییٚمہِ ساتہٕ لفظن ہٕنٛز شکل رَٹہِ، یِمن لفظن چھِ وَنان قرآن۔ یِہوٚے علم ییٚمہِ ساتہٕ نوٗرٕچ شکل رَٹہِ، اَتھ چھِ وَنان اہلِ بیت۔ دۄنوَے چھِ علمِ الہی۔ أکِس چھُ پرتوِ الفاظ، بیٚیِس چھُ پرتوِ نوٗر۔ پرتوِ الفاظ بنیو قرآن، پرتوِ نوٗر بنیو اہلِ بیت۔ اس لیے یۄس خصوٗصیت قرآنس منٛز، سۄ خصوٗصیت کتھ منٛز؟